اَکہِ ساتہٕ وٕچھ أکۍ صحابیَن تندرس منٛز نارٕ تٮ۪نٛگل یِوان نٮ۪بر لاینہٕ۔ بے ہوش گوٚو یہِ صحابی۔ ییٚلہِ ہوش آس، اَمہِ پتہٕ ووٚنُکھ أمِس، دوٚپُس، "یہِ کیٛاہ دٔلیٖل؟" دوٚپُن، "مےٚ پیوٚو نارِ جہنمُک نار یاد، ییٚمہِ ساتہٕ نارِ جہنم زالہِ پروردگار۔" مگر ییٚتہِ چھُ ہارٹ اٹیک گژھان مُسلمانن، ییٚتہِ چھِ بے ہوش گژھان مُسلمان۔ کمہِ ساتہٕ؟ ییٚلہِ پاکستان میچ ہارِ۔ تی حض؟ ییٚمہِ ساتہٕ پاکستان میچ چھُ ہاران، مُسلمان چھُ تمہِ ساتہٕ بے ہوش گژھان۔ مُسلمانس چھُ تمہِ ساتہٕ ہارٹ اٹیک گژھان۔ مگر ییٚمہِ ساتہٕ 7:30 چھُ میچ لگان، انتظارس چھُ آسان مُسلمان جوان، کر یی پاور۔ چھُس نہٕ خیال، تَمہِ برونٛٹھ چھِ 7:30 نٮ۪ماز۔ انتظارس چھُنہٕ آسان کر کرِ مؤذن، حی علی الصلاۃ، حی علی الفلاح۔ کہاں سے کامیابی آئے گی؟ کتہِ پٮ۪ٹھ یی کامیابی؟ پروردگار چھُ ہرگز وٕنکٮ۪ن ناراض گوٚمُت مُسلمان۔ ہرگز چھُنہٕ دِنہٕ خٲطرٕ تیار۔ کیازِ؟ ظہر الفساد فی البر والبحر۔ پرٛٮ۪تھ کُنہِ خۄشکی تہٕ نمی منٛز چھُ فساد پھٔہلان۔ أکِس مخلوق سٕنٛدِ ذٔریعہٕ، بما کسبت ایدی الناس، أکِس اِنسان سٕنٛدِ ذٔریعہٕ چھُ فساد پھٔہلان۔ پروردگار آسہِ نا تَمہِ ساتہٕ اَسان؟ آ، محبت چھُ پٔزی، محبت گژھِ آسُن مُسلمانس مُسلمان سُنٛد۔ مگر ییٚمہِ ساتہٕ تُہۍ وٕچھوٕ أکۍ کھلٲڑۍ تٔمۍ پٔر گراؤنڈس منٛز نٮ۪ماز، تٔمۍ ہوو پنُن کردار تَمہِ ساتہٕ، تٔمۍ اوس گرے ارادٕ کوٚرمُت، آز چھِ مےٚ نٮ۪ماز پرٕنۍ گراؤنڈس منٛز۔ غٲرن پیوٚو امپریشن تہنٛزِ نٮ۪مازِ سۭتۍ، مگر مُسلمان ووٚتھ نہٕ ٹی وی تل تھوٚد، مُسلمان ووٚتھ نہٕ ہالی وُڈ تہٕ بالی وُڈ تل تھوٚد۔ کُنہِ رنگہٕ یی نہٕ کامیٲبی توٚتَتھ تامَتھ مُسلمانس۔ یُتھ نہٕ دٔپِو، أسۍ چھِ ویل کالِفایڈ، اَسہِ چھِ کالِفِکیشن، ہرگز چھِو نہٕ توٚتَتھ تامَتھ کامیاب۔ قرآنن ووٚن، حدیثن ووٚن، توٚتَتھ تامَتھ چھِو نہٕ کامیاب، یوٚتَتھ تامَتھ نہٕ ایمان أنِو تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ ایمان اوٚن بلالن رضی اللہ تعالیٰ عنہ، یِتھ پٲٹھۍ ایمان اوٚن مصعب بن عمیر رضی اللہ تعالیٰ عنہ۔ یِتھ پٲٹھۍ ایمان اوٚن حضرت عاصم رضی اللہ عنہ۔ مُسلمان چھُنہٕ، ییٚتہِ چھُ پریشان، صدر صٲب، امین صٲب چھُ پریشان، بہٕ کِتھ پٲٹھۍ تھاوٕ فیسلٹی گرم آبٕچ، گرم کملن ہٕنٛز، ادٕ یِم مُسلمان نٮ۪ماز پرنہِ۔ ییٚمہِ ساتہٕ سایبانس منٛز 3 گھنٹن چھُ آسان بِہُن، ژھڑے ٹاٹھ کھنٛجہِ پٮ۪ٹھ بتہٕ کھیٚنہِ، ناٹہٕ پھوٚل کھیٚنہِ، تمہِ ساتہٕ چھنہٕ کٲنٛسہِ مُسلمانس تۭر لگان۔ مگر وٕنکیٚس چھِ 5 مِنٹن چھِ نٮ۪ماز پرٕنۍ، اتھ منٛز چھِ تۭر لگان، اتھ منٛز چھُ اے سی تھاوُن لٲگِتھ، اتھ منٛز چھُ بُلَوَر تھاوُن لٲگِتھ، اتھ منٛز چھُ گرم آبُک انتظام تھاوُن۔ پریشان چھِ انتظامیہ تہٕ صدر آسان، آز مسجدن منٛز کِتھ پٲٹھۍ تھاوو انتظام۔ حالانکہ مےٚ وَنیٛاو صدر صٲبَس، مےٚ دَپیٛاس، أسۍ تھاوو یہِ ژٕہن یہِ حض یہِ کملہِ ٹُکرٕ یَتھ، تاکہِ شرم گژھِ تِمن مُسلمانن، یِم باقٕے موقعن منٛز چھِ یِوان یہِ حض یہِ نٮ۪ماز پرنہِ۔ لُکن لگہِ خبر زِ مُسلمان کۭتیاہ چھِ گِریمٕتۍ۔ ژور یا پانٛژھ فرد چھِ مسجد پاکس منٛز یِوان نٮ۪ماز پرنہِ۔ مگر یہِ چھِ حالت وٕنکٮ۪ن مُسلمانن ہٕنٛز۔ توٚتَتھ تامَتھ بدلایہِ نہٕ سٲنۍ حالت پروردگار، سون ظُلم بدلایہِ نہٕ پروردگار، چاہے سُہ سرینگرس اندر گژھِ، چاہے سُہ کۄلگٲمِس منٛز گژھِ، چاہے سُہ اسلام آبادس اندر گژھِ، توٚتَتھ تامَتھ بدلایہِ نہٕ یہِ ظُلم پروردگار۔ یہِ بڑِ، یہِ گژھِ، اتھ گژھِ انتہا، بڑِ یہِ ظُلم۔ یوٚتَتھ تامَتھ نہٕ مُسلمان پنُن کردار سُدھارِ، پنٕنۍ اخلاق سُدھارِ، پنُن پان ہایہِ پیش پروردگار ایکسپٹیبل تہٕ ایپریشیبل، تیٚلہِ چھُ یہِ حض یہِ مُمکِن پروردگار کرِ اسہِ نِش ہم تہٕ غم سٲنۍ دوٗر، سانہِ پریشٲنی دوٗر۔